ژٕ آسکھ وٕچھان تِم سٲتھی تہِ یِم زَن ژےٚ لَرِ ٲسی، مگر تِم لَبہِ ہیٚکھ نہٕ ژٕ اَتہِ جنتَس منٛز. حدیٖثَس منٛز چھُ ہٲیِتھ یہِ وَنہِ یہِ جنتی پَروَردِگارَس، رۄبا مےٚ ٲس جامع محمدیَس منٛز آسان دوٚشنہِ طرفہٕ نٮ۪مٲزۍ، کھوورِ طرفہٕ نٮ۪مٲزۍ، مےٚ اوس پَنُن یار دوس آسان اِجتِماعس منٛز، مگر تٔمِس چھِ میٲنۍ پٲٹھۍ روٗزمٕژ کَمزوٗری، سُہ نَے چھُ ییٚتہِ کِہیٖنۍ، سُہ کَتہِ؟ رۄب چھُ دَپان تِم چھِ وٕنکیٚنَس پَننیو گۄناہو ہٕنٛدِ وجہ جہنمَس منٛز عذابَس منٛز گِرفتار. وۄنۍ ییٚلہِ تُہۍ تِمن مُتعلِق کَتھ تُجوٕ، ؤلِو تہٕ گٔژھِو نیٖرِو، أنۍہُک تِم جہنم منٛز کٔڑِتھ تہٕ تِمن کَرِ تُہنٛز سُفٲرِش قبوٗل پَروَردِگار، تِمن کَرِ تُہنٛز سُفٲرِش قبوٗل ذاتِ پاکِ حضرتِ اللہ. تِم ییٚلہِ تور واتن پَتہٕ پرٛزنایَن تِمن، اَننکھ واپَس، تِمن آسہِ ژٕنہِ مۄنٛگُر گوٚمُت، رۄبا یَتھ جماعتَس دِزِ نجات. اَمہِ پَتہٕ کٔرِتھ رۄب یہِ گٔے وٕ نہرِ حیات، یہِ گٔے وٕ نہرِ حیات، یَتھ منٛز کٔرِو سرٛان، یَتھ منٛز کٔرِو غسل تہٕ جِسم کَرٮ۪کھ صاف پاک ذاتہِ پاکہِ حضرتِ اللہ، تہٕ روزن یِم پَتہٕ سٲتھی اَتہِ جنتَس اَندَر عیش و آرامَس اَندَر. یِہوٚے چھُ عیٖد مِلنُک پیغام. الهدى ويتبع غير سبيل المؤمنين نوليه ما تولى ونصله جهنم وساءت مصيرا. وقال النبي صلى الله عليه وسلم قد تركتكم على البيزاء ليلها كنهارها لا يزيغ عنها من بعدي هالك او كما قال عليه الصلاه والسلام رب اشرح لي صدري ويسر لي امري واحلل عقده من لساني يفقه قولي رب زدنا علما سبحانك لا علم لنا الا ما علمتنا انك انت العليم الحكيم. اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد. اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم آتك رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اپنے من میں ڈوب کر پا جا سراغ زندگی، اپنے من میں ڈوب کر پا جا سراغ زندگی، تو اگر میرا نہیں بنتا نہ بن مگر اپنا تو بن. پانی پانی کر گئی مجھ کو کلندر کی یہ بات، پانی پانی کر گئی مجھ کو کلندر کی یہ بات، تو جھکا جب غیر کے آگے نہ تن تیرا نہ من. اللہ تعالیٰ سٕنٛدِ بے شُمار حمد و ثنہَن سۭتۍ ٲسِن درود و رحمت برذاتِ مُقدس مُطہر محمد الرسول اللہ صلی اللہ علیہ وسلم. مجلس اندر ضلعی ذمہ دار، تحصیل ذمہ دار، حلقے ذمہ دار اور تہی عظیم سامع موجود، اللہ تعالیٰ ہن کوٚر اسہِ یتھ عیدِ سعیدس پٮ۪ٹھ، یتھ مبارک دۄہس پٮ۪ٹھ بیٚیہِ اکہِ پھِرِ پانہٕ ؤنۍ مُلاقات سپدنُک موقعہٕ فراہم. یہِ مُلاقات کرُن تہِ چھِ اکھ بٔڑ عمل اکھ. اسہِ آو حکم کرنہٕ، تعلیم دِنہٕ، لا تحقرن من المعروف شیئا، میانیو اُمتیو کٕہٕنۍ تہِ نیکی ہٕنٛز کَتھ وَتھ موقعہٕ یہِ ٲسۍزیو نہٕ حقیٖر سَمجھان. ییٚلہِ تہِ اللہ تعالیٰ تۄہہِ نیکی ہُنٛد موقعہٕ کَرِ فراہم، یہِ ٲسۍزیو نہٕ تۄہہِ لۄکُٹ موقعہٕ سَمجھان کینٛہہ، یہِ ٲسۍزیو نہٕ تۄہہِ لۄکُٹ چیٖز سَمجھان کینٛہہ، اَتھ ٲسۍزیو نہٕ تُہۍ نِچ نظرِ وٕچھان کینٛہہ. یہِ نیکی چھَنہٕ صرف
ماہِ رمضان چہِ رودے یوت، نمازے یوت، تلاوتے یوت، صدقہ خیراتے یوت، تۄہہِ یتہِ یِوان نامے اعمالس نیکی لیکھ، ولو ان تلقا اخاک بوجہ تلقن، ہرگاہ تُہۍ پنٛنِس بٲیِس ٲسِو خندہ پیشانی سان مُلاقات وِز یِوان پنُن کِردار ہاوان تہٕ باوان، ہرگاہ تُہۍ پنٛنِس بٲیِس سۭتۍ مُلاقات کٔرِو اَسوٕنہِ ڈٮ۪کہٕ، یہِ تہِ لیکھوٕ تُہۍ نامے اعمالس نیکی ذاتِ پاکہِ حضرتِ اللہ جل جلالہُ جل شانہُ۔ اور وۄنۍ ییٚلہِ تُہۍ کُنہِ جایہِ ٲسِو اکھ بوٚڑ مجموعہ سمن، اتھ اندر آسہِ غرض صرف اللہ تعالیٰ سٕنٛز رضا مٔنٛدی، واگہٲمِس اندر، کٔتٕر ٹینٛگس اندر، مڑہٲمِس اندر، دٔچھِنۍ پوٗرِس یا کھوٚوُر پوٗرِس اندر، ییٚلہِ تُہۍ کُنہِ جایہِ گٔژھِو جمع، تۄہہِ کیاہ آسہِ جمع سپدنس پٔتۍ کِنۍ مقصد کار فرما، نہ کٲنٛسہِ تنقیٖد، نہ کٲنٛسہِ تحقیٖر، نہ کٲنٛسہِ تزلیٖل، نہ کٲنٛسہِ ڈِفیم کرنُک کریکٹر، نہ کانٛہہ ڈاوُن فال کرنُک کریکٹر، تۄہہِ آسہِ صرف اللہ تعالیٰ سٕنٛز رضا مٔنٛدی ملحوٗظ، تیٚلہِ ہسا چھُ تۄہہِ بشارت۔ متفقن علی حدیث مبارکس اندر، دُنیا چھُ ترٛاوُن، دُنیا چھُ ٹیمپرری، دُنیا چھُ فرد ٹایم، دُنیا چھُ عارضی، دُنیا چھُ وقتی، یہِ پوٗشوُن نہٕ خاصن، تۄہہِ آمن چھنہٕ کتھٕے۔ لوکانت دُنیا بقا، ہرگاہ دُنیاہس بقا آسہِ ہے تیٚلہِ اوس نہٕ دُنیاہس اندر یہِ چیٖز مُمکِن، تیٚلہِ اوس نہٕ دُنیا خٲطرٕ یہِ چیٖز زیبا تہٕ شایا، تیٚلہِ گوٚژھ دُنیاہس منٛز ییٚمہِ دُنیا نیرُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر رۄبن چھُ کوٚرمُت قانوٗن مُقرر، کُلُّ نفسٍ ذٰائِقَۃُ الموت، پرٛٮ۪تھ کٲنٛسہِ مُتنفسس چھُ موتس سۭتۍ مُلاقات کرُن۔ اصل کامیٲبی چھُ ییٚلہِ موتہٕ پتہٕ اللہ تعالیٰ کامیٲبی تہٕ کامرٲنی کرِ وٕ عطا، کٔرِنۍ یتھ جماعتس کامیٲبی عطا، کامرٲنی عطا، سانٮ۪ن والدینن سان، سانٮ۪ن اولادن سان، سانٮ۪ن بُزرگن سان، سانٮ۪ن احباب و اقاربن سان، آمیٖن یا رب العالمیٖن۔ دُنیٲوی عزت تہِ کٔرِنۍ عطا، اُخروی سُرخرویی تہِ کٔرِنۍ عطا پروردِگار، آمیٖن یا رب العالمیٖن۔ مگر فرموکھ ییٚلہِ تُہۍ عیٖذ دۄہ آیوٕ کُنہِ جایہِ، عیٖذ برونٛہہ آیوٕ کُنہِ جایہِ، عیٖذ پتہٕ آیوٕ کُنہِ جایہِ، پتہٕ سمییوٕ کمہِ خٲطرٕ؟ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ تۄہہِ چھو نہٕ أکِس اکھ نِش لالٕچ کینٛہہ، تۄہہِ چھُو نہٕ أکِس اکھ نِش غرض دُنیٲوی کینٛہہ، تۄہہِ چھُو نہٕ دُنیٲوی مفاد أکِس اکھ نِش ملحوٗظ کینٛہہ، تۄہہِ کمہِ خٲطرٕ سمییوٕ؟ صرف اللہ تعالیٰ سٕنٛدِ رضا مٔنٛدی خٲطرٕ تہٕ خوشنوٗدی خٲطرٕ۔ تیٚلہِ بوزنٲے بشارت محمد رسول اللہ صلی اللہ علیہ وسلم ہن، سبعت یذلہم اللہ فی ذلہ یوم لا ذل الا ذلہ، سَتہِ قٕسمہٕ کٮ۪ن اِنسانن دِیوٕ پنٛنِس سایَس اندر جاے، دیٖنیت جماعتس تہِ پنٛنِس سایَس اندر جاے، آمیٖن یا رب العالمیٖن۔ فرموُکھ وَمِنْہُمَا رَجُلان، وَمِنْہُمَا رَجُلان، یِمن سَتن منٛز چھِو تِم زٕ تہِ، اگرچہِ اَتہِ تسنیٖہ چھُ آمُت بیان کرنہٕ، زٕ چھِ آمٕتۍ بیان کرنہٕ، مگر شارحِنہِ حدیث چھِ وَنان ییٚلہِ أسۍ باقٕے نصوٗص چھِ پَران تَتہِ ہسا چھُ یہِ آمُت جماعتس مُتعلق تہِ یہِ بشارت، یِم زَن کیاہ آسن کران، تہابا فی اللہ اجتمع علی وتفرق علی، یِم زَن کُنہِ جایہِ آسن جمع گژھن، آز گٔے یِم جامعہ محمدیہ واگہامہ، اللہ تعالیٰ کٔرِن یہِ سون سَمن قبوٗل، آمیٖن۔ ییٚلہِ یِم کُنہِ جایہِ چھِ جمع گژھن کَمہِ خٲطرٕ؟ یِم چھِ گژھان اللہ تعالیٰ سٕنٛدِ خٲطرٕ جمع، أکِس اکھ سۭتۍ محبت کران اللہ تعالیٰ سٕنٛدِ خٲطرٕ، پَتہٕ ییٚلہِ نیرن اَتھ منٛز تہِ چھُکھ آسان صرف اللہ تعالیٰ سٕنٛز رضا مٔنٛدی ملحوٗظ۔ یِمن تہِ ہسا دی تَمہِ دۄہ پَنٕنِس سایَس اندر جاے، ییٚمہِ دۄہ نہٕ کٲنٛسہِ ہُنٛد سایہِ آسہِ بغیر حضرتِ اللہ۔ مگر یہِ کر چھُ مُمکِن؟ گوٚبٕرۍ تھاوَن یاد، بُزرٕگ تھاوَن یاد، اگر باقٕے تہِ سَمن کُنہِ جایہِ، یہِ چھا مُمکِن؟
باقی دپتھ گو غور یمن نے دین تے اسلام تہند خاطر چھا یہ بشارت یہ کہند خاطر چھ بشارت مسلمان سن خاطر با ایمان سن خاطر امیک مطلب گو یہ شرف چھ اس تیلے یل اس ایمان انک توفیق چھ دیتمت پروردگار ون کیا چھ تیل بوڑ سرمائے وقت سر چھ وقت ون کیا چھ بوڑ سرمائے دپیو ایمان دپیو جواب ہے کیوں تے دیت دپیو ایمان دپیو اسلام یہ مجلس ان کی متقادی اچھ سرمایہ چھ کرن روچ اچھ اسلام چھ کرن روچ باقی اگر نقصان چھ گژھن تم نش بچوین پروردگار سو چھ ہیکن کمپنسیٹ کرت اگر باقی کن جائے اس نقصان گژھ محنت چھ کرن بے شانن کاروبار پنس ڈگرس پہ چھ نا زودہ اندر خود سہلاب یت اور دین تیت سہلاب نش نجات آمین نقصان کوتا گو کرورن اندر گو نا مگر بی آئی الحمدللہ پنس حیت اندر بی آئی الحمدللہ پنس قیفیت اندر بی آئی الحمدللہ پن پوزیشن پہ مگر اگر اسلام رائے کنس اگر ایمان رائے کنس یہ کوتا تامت گس پوشن کیا کور بیان محمد رسول اللہ صلی اللہ علیہ وسلم یہ تو بود مچھو انما الاعمال بالنیات عملن ہندار مدار شکات پہ تچ اچ بخاری شریف اس من حدیث مبارک انما الاعمال بالخواتیم ماہ رمضان اس جذب ہاون والا ماہ رمضان اس قیام اللیل کرن والا ماہ رمضان اس تلاوت کرن والا ماہ رمضان اس صدقات و خیرات کرن والا ماہ رمضان اس زکات ادا کرن والا ماہ رمضان اس کثرت سان نوافل پرن والا کرنیم اعمال چونت مین قبول پروردگار آمین یا رب العالمین مگر فرموی شش محمد رسول اللہ صلی اللہ علیہ وسلم انما الاعمال بالخواتیم شوب چھے چونس ماہ رمضانس شوب چھے چونس نفل پڑنس شوب چھے چونس صدق و خیرات کرنس شوب چھے چونس صلی وطنس شوب چھے چونس قیام اللیل کرنس یہ لہائی یوہی کردار پوشنائی آخری دمستام ذات پاک حضرت اللہ باغ ہمس اندر کان گزرن بیس گامس اندر کان گزرن اش پڑن اسلامی تعلیم زانت امس جناز چسنا پڑن جناز جناز اس اندر چھس تریم تکبیر پت کیا منگن دعا کیا منگن دعا چھو سر نیاد اگر نہ آسی تک کرن گس یاد جامع مسجد محمدیہ یہ بنمت اس اوی موجوب تاکہ اس ہچھو یہ کنس ہندس مقابلس مز نہ کنس ہندس عداوتس مز نہ اس اللہ بچوین مسلمان درمت شیراز بکھراؤن اس دپن اس رات تہ آخ آز تہ آخ پگہ تہ آخ سنس اتحادس کرن تہندس اتحادس کرن رچ ذات پاک حضرت اللہ اس تہ یہ جامع بناونس اندر یچو ماجو کوڑو ہمشیرو بدرگو پانون اتحاد اتفاق ہو جذبہ ایثار ہو جماعت چھ تہند جذبہ ایثار سلام پیش کرن ات برادری کرنو رچ ذات پاک حضرت اللہ مگر یل اس یہ مسجد بنو غرض چھ یوہے یت پٹ نیر سنور یس نور سون دنیا تہ کر روشن سون قبر تہ کر روشن سون آخرت تہ کر روشن انشاء اللہ یت مسجد مز تہ اللہ تعالی ہن واریہ حسین گل کرمت عطا یت چھ واریہ نئی گوبر گمت تیار یمن اللہ تعالی ہن دینی سوچ بوجھ چھ کورمت عطا یمن تہ کرن عمر برکت پروردگار یمو امہ خاطر اسلاف و سانو بزرگو سانو ذمہ دارو سانو محنت کر یمن کرن امیک نعمل بدل دنیا و آخرت اس اندر آتا یمن گبرن تہ کرن تہہ سان مے سان استقامت آتا ذات پاک حضرت اللہ جل شانہ ہو یل اس ماجہ کوڑ
بزرگس امامس جنازہ پڑھن اس تم سند خاطر تہ دعا کرن مگر زیادہ پہمت جنازس مز تس پنہ خاطر تت دعاس منظارا پار کرن یو زن عمومی طور یت مسلمان یاد اللهم اغفر لحینا ومیتنا وشاہدنا وغائبنا وصغیرنا وکبیرنا وذکرنا وانسانا پتکشش کرن اللهم من احییته منا فاحیه علی الاسلام معنی گئے زان اگر اکی کت فکر تر اجتماع مز اجتماع کامیاب اس دپن اے سان معبود برحق اس مز زند تھائی ہے ونکس پڑھن ہمسائس رشتہ دارس جناد بس ونکس زند مگر یوتام میں زند تھائک مے تھزی اسلامی کردارس پہ یعنی مے تھزی نماز گزار زند مے تھزی روزدار زند مے تھزی ذکر و اذکار کرن وول زند مے تھزی عبادت گزار زند بگسے نہ ماہ رمضان سیوت عبادت کرن وول آسن کی بگسے آسن برابر زندگی ہندس آخری وقت استام وفادار چون بے چونس محبوب جناب محمد رسول اللہ صلی اللہ علیہ وسلم قدمے قدمس پٹھ پوشن زم اسلام مگر امید چھم یقین چھم عقید چھم اور پس چھم مرن چھم اک دو مگر یم دو مارہم ومن توفیتہ منا فتوفہ علی الایمان یم دو مت وات موت وقت مے پوشن زی ایمان تو اسلام برابر موت کس وقت یتن اللہ بچوین سیزنلی مسلمان آس موسمی مسلمان آس وقتی مسلمان آس تچوہیت منہا فضا علیہا گبرو وقت چھو مختصر بشس اوے کٹ بٹ سوال تچوہیت منہا فضا علیہا یم یمن پانچن وقتن کر روش کیا کرنیخ روش روش کیا گئی روش گئی یم پڑن پنہ پنہ وقت یم پڑن پنہ پنہ بے پڑن برابر تا حیات بے پڑن برابر تا حیات بے پڑن برابر تمو آداب و تو اصولو یم ہشنئی محمد رسول اللہ صلی اللہ علیہ وسلم یم یت روش کر کوتام کرنس روش مرنے کس وقت است مرنے کس کیازِ سورہ ہجرچ آیت چھِ وَعْبُدْ رَبَّكَ حَتَّى يَعْتِيَكَ الْيَقِينَ بیٚیہِ کٔرزیو عبادت بیٚیہِ کٔرزیو کوتاہ تام صرف کُن ترٛہن دۄہن نہٕ کینٛہہ ترٛہن دۄہن نہٕ کینٛہہ صرف وندسٕے یوت نہٕ کینٛہہ یہِ عبادت کٔرزیو برابر یوتتھ تام موتک پیغام سوزو پروردگار یوتتھ تام موتس سۭتۍ پیوٕ ملاقات کرن توتتھ تام بنزیو ذکر کرن وٲلۍ عبادت کرن وٲلۍ تلاوت کرن وٲلۍ رکوع کرن وٲلۍ سجدٕ کرن وٲلۍ ییٚلہِ تُہۍ اتھ رٲش کٔرِو تیٚلہِ چھو بشارت تیٚلہِ چھو یہِ چھُنہٕ ہٲیِتھ تتہِ ییٚمۍ صرف ماہِ رمضانس پٔر نٮ۪ماز تَتہِ چھُ ہٲیِتھ منہا فضا علیہا بے حظ بشارت یتھ پنٛنِس اُمتس یا رسول اللہ صلی اللہ علیہ وسلم کانت لہو نور و برہان و نجات یوم القیامہ یم یت کردارس کر رٲش یم نمازن کر رٲش یم عباداتن کر رٲش یم اخلاقیاتس کر رٲش یم تلاوتس کر رٲش یم پروردگار سندس حکمس کر رٲش کرکھ نہ یہے کردار سانن اولادن آتا سانن گرن آتا ونن والن تو بودن والن آتا آمین یا رب العالمین پگہ چھِ ییٚتہِ نہٕ سولر لایٹ چھِ ییٚتہِ نہٕ کُنہِ قٕسمٕچ بیٹری چھِ ییٚتہِ نہٕ کُنہِ قٕسمُک چارجر چھِ ییٚتہِ نہٕ کُنہِ قٕسمُک الیکٹرانِک آیٹم چھُے سۭتۍ اگر یژھان چھُکھ مےٚ گژھِ پروردگار قبر کرٕنۍ نورٲنی عطا میشر کرُن نورٲنی عطا مےٚ گژھِ برزخی زندگی کرُن کامیاب کامران پروردگار مےٚ گژھِ اُقبوی زندگی بناوُن کامیاب کامران پروردگار وۄنۍ پرو شام اگر اللہ تعالیٰ ہم زندٕ تھٲے پروا انشاء اللہ أسۍ کیٛاہ منٛگوہس
ییٚمہِ ساتہٕ أسۍ نٮ۪ماز پَرو، ییٚمہِ ساتہٕ أسۍ دوٚیِم تشہُد کَرو، یَتھ ٲخری تشہُد چھِ وَنان، یُس فرض چھُ، کیٛاہ چھُ؟ اگر سُہ پیٚیہِ نٮ۪ماز چھِ دۄہراوٕنۍ، نٮ۪ماز کیٛاہ چھِ؟ دۄہراوٕنۍ۔ ییٚلہِ أسۍ ٲخری تشہُدَس اَندَر چھِ دروٗد پاک پَرَن، دروٗد پاک پَتہٕ یِمَن ژورَن چیٖزَن نِش اَسہِ پَناہ منٛگنُک حُکُم آو کَرنہٕ، ترتیٖب سان ٲسۍزیو یِتھٕے پٲٹھۍ تشہُدَس اَندَر دُعا منٛگان۔ فرمووُکھ ییٚلہِ تُہۍ تشہُد ٲسِو پَران، دروٗد اِبراہیٖم ٲسِو پَران، اَمہِ پَتہٕ ٲسۍزیو ژورَن چیٖزَن نِش منٛگان نجات در دربارِ حضرتِ اللہ۔ کیٛاہ ٲسِوُس منٛگان؟ اللهم انی اعوذ بك من عذاب القبر واعوذ بك من عذاب النار واعوذ بك من فتنة مسيح الدجال واعوذ بك من فتنة المحيا والممات۔ ییٚلہِ ہسا تشہُدَس اَندَر ٲسِو بیٚہوان، یُس لاسٹُک ٲخری تشہُد آسہِ، اَتھ منٛز ٲسۍزیو پَتہٕ یہِ دُعا کَران، دُعاہَس منٛز ٲسۍزیو گۄڈنٮ۪تھ منٛگان، پَروَردِگارا ییٚتہِ مےٚ باغ تہِ سوٗزُت، پَروَردِگارا ییٚتہِ مےٚ عیال تہِ سوٗزُت، پَروَردِگارا ییٚتہِ مےٚ دولت تہِ سوٗزُت، پَروَردِگارا ییٚتہِ مےٚ صحت تہِ کوٚرُتھ عطا، کٔرنو تُہنٛدٮ۪ن باغاتن تہِ برکت پَروَردِگار، تُہنٛدِس تہٕ میٲنِس صحتس تہِ رٲچھ پَروَردِگار، تُہنٛدِس تہٕ میٲنِس عیالس تہِ رٲچھ پَروَردِگار، رٔچھنو آفاتو بلیاتو نِش پَروَردِگار، کٔرنو پننہِ دیرٕ سیر پَروَردِگار۔ آمیٖن یا رب العالمیٖن۔ اَتہِ چھِ سی منٛگان، ییٚلہِ بہٕ مَرے بہٕ چھِ وٕنکیٚنَس زِندگی منٛزٕے منٛگان، مےٚ دیٖزِ اَمہِ قبرِ ہِنٛدِ عذاب نِش نجات۔ اگر یَژھان چھُکھ مےٚ گژھِ پگاہ قبر بَنٕنۍ نوٗرٲنی، ژےٚ تہٕ مےٚ ترٛایَن میٚژ پٮ۪ٹھٕ، زیادٕ کھۄتہٕ زیادٕ آسن أڑِس گَنٹَس بِہِتھ مَرگُزارَس پٮ۪ٹھ واپَس نیرن، ژےٚ تہٕ مےٚ چھُ کُنسی زٔنِس قبرِ سۭتۍ حِسابُک کِتاب۔ اگر یَژھان چھُ اَتہِ گژھِ مےٚ سٲتھی آسُن، اَتہِ گژھِ مےٚ آسٲیِش آسٕنۍ، اَتہِ گژھِ مےٚ آرام آسُن، تیٚلہِ فرمووُکھ تیٚلہِ بٔنۍزِ ییٚتہِ رٲچھ کَرَن وول۔ یی چھُ عیٖد مِلنُک پیغام۔ تیٚلہِ بٔنۍزِ ییٚتہِ رٲچھ کَرَن وول۔ ییٚلہِ ژٕ نٮ۪مازِ گُزار گُزریکھ، یُتھُے ژےٚ دَفَن کَرنے مےٚ کَرن دَفَن، یِم نیرن نہٕ واپَس۔ کٕم؟ اولاد حظ، ہمساے حظ۔ ژےٚ تہٕ مےٚ ییٚلہِ یِم ترٛایَن کُنسی زٔنِس، فرمووُکھ أمِس نٮ۪مازِ گُزارَس چھُ باسان آفتاب ہیوٚتُن لوسُن۔ کیٛاہ چھُس باسان؟ تُہۍ ہیٚکِو جواب دِتھ، کیٛاہ چھُس باسان؟ آفتاب ہیوٚتُن لوسُن۔ أمِس یِتھُے آفتاب باسان چھُ لوسان، یہِ چھُ وَنان یِمن فرشتن، دَپان چھُکھ ہے مےٚ چھُ دِگر نٮ۪ماز پَرنہِ، مےٚ چھو دِگر نٮ۪ماز، مےٚ دِیِو گۄڈٕنیٚتھ دِگر نٮ۪ماز یۄس نہٕ وٕنہِ پٔڑ اَسہِ، تۄہہِ تہِ پٔڑوٕ نا، یۄس وٕنہِ پٔڑ اَسہِ۔ فرمووُکھ اَتھ کٔرزیو رٲچھ، دِگرَسٕے یوت نہٕ، مگر کیٚنٛہہ نٮ۪ماز چھِ تَتہِ آمژٕ، حافِظوٗ علی الصلوات وَصَلاتِ الوُسطیٰ وَقوٗمُوا لِلّٰہِ قانِتِیٖنَ۔ نٮ۪مازَن کٔرزیو رٲچھ، خاص کر کٔرزیو مٔنٛزمہِ نٮ۪مازِ رٲچھ، سۄ چھو دِگر نٮ۪ماز، کیٛازِ تَتہِ چھُ ہٲیِتھ مَن تَرَکَ صَلاتَ الْعَصْرِ فَقَدْ حَبِطَ عَمَلُهُ وَأَهْلُهُ۔ دَپَن ییٚمِس دِگر نٮ۪ماز پیٚیہِ، ییٚمۍ دِگر نٮ۪ماز ترٛٲو زٲنِتھ مٲنِتھ، تیوٗت گوٚژھ نۄقصان، زَن گوٚژھ عیال تہِ بُرباد، زَن گوٚژھ مال تہِ بُرباد، زَن گوٚژھ عیال تہِ بُرباد۔ کیٛاہ توٚر فِکرِ؟ ییٚمۍ نہٕ دِگرَس کٔر رٲچھ، ییٚمۍ نہٕ نٮ۪مازَن کٔر رٲچھ، مٲنۍتو تٔمِس ٲسۍتَن دُنہِچ دولت، مگر رۄب چھُس دَپان ژٕ چھُکھ اَتھٕ چھُنٕے تہٕ چَنٛدٕ چھُنٕے، کِہیٖنۍ چھُے نہٕ سۭتۍ، ییٚمِس نہٕ نٮ۪ماز چھِ سۭتۍ۔ پَتہٕ ٲسۍتَن اَسہِ کَرور بوٚد بٮ۪نٛک بیلَنٕس۔ أمیٖر چھُ رۄبَس نِش سُہ ییٚمۍ اَتھ عبادَتَس یۄس اَسہِ ماہِ رمضانَس کٔر، اَتھ کٔرٕن رٲچھ ؤری کِس ؤریَس۔ ییٚلہِ وۄنۍ یہِ موٗد، أمۍ ٲس کٔرمٕژ نٮ۪مازَن رٲچھ، أمۍ ٲس کٔرمٕژ کَتھ رٲچھ، عباداتَن رٲچھ۔ فرشتہٕ چھِس دَپان نہ سا بایا، ژےٚ چھَتھ کٔرمٕژ رٲچھ، ییٚتہِ چھُے نہٕ ژےٚ وۄنۍ نٮ۪ماز پَرُن کینٛہہ، ییٚتہِ چھُے ژےٚ صرف سانٮ۪ن ترٛٮ۪ن سوالَن دیُن جواب۔ یہِ نٮ۪مازِ گُزار چھُ دِوان فوراً جواب۔ اللہ تعالیٰ کٔرنے ژےٚ تہِ یِہوٚے قبر عطا، مےٚ تہِ کٔرِنۍ یِہوٚے قبر عطا۔ ہُم چھِس دَپان فرشتہٕ گوکھ تارٕ تٔرِتھ، کٔرنے ژےٚ تہِ تار عطا پَروَردِگار۔ رۄب چھُکھ دَپان دیُت نہٕ وۄنۍ جواب،
اللہ تعالیٰ سند فرشت ون ام حض دیت جواب یل ام جواب دیت فرماون چھ دیو ون امس شنگن دیو امس آرام کرن دیو امس یہ یت رودمت بیدار ام یت پورمت تہجد ام یت کرم زیوٹ رکو زیٹ سجود امس ون قبر مز کیا آرام کرنک موقع دن اور قبر دار کھول امس صبح تو شام جنتس مز ٹھکان ہاؤن جنتس حکم کرن ان ث پن مشک ثاو امس قبر ولس پن مشک صبح تام تمیشہ تون ات مشکس اندر فرماون یہ گئیس قبر آباد پتہ یل میشر گز بپا یت نہن آکس اک بکار ان وول ام آس کرم ات ماہ رمضان کس کردارس رش کانت لہو نور و برحان و نجات یوم القیامہ رب دپت ثے کرت عید ملنس اندر وعدہ دپیو انشاء اللہ ثے کرت وعدہ بہ کرن یتھے پٹ جامع محمدیہ آباد یت پٹ مے ماہ رمضانس کر آباد بہ کر یتھے پٹ جمعہ آباد بہ کر یتھے پٹ قرآن مجید تلاوت ول سید کے دی وین رب کانت لہو نور کنسے چھن یت گاٹ سیت مگر ثے عباداتن رش کرن ولس کری پن نور عطا ذات پاک حضرت اللہ کورنس نور عطا تو کرن یمن یمن چت مے تہ شمار ام پت فرماون و برہان بے کری دلیل عطا پروان امس دی پن پہچان پروردگار دپک یہ رکوئی زہن نہ کی امس سند سیت امس دلیل سیت ام سند یس یہ پکن یہ ہوں نو تھی اور یور کر برابر سیدھا جنتس تام دون داخل ذات پاک حضرت اللہ جل شان ہو یل یہ ووت جنتس تو رب چس فرماون ون جات یوم القیامہ یہ گو سہ یمس اللہ تعالی ہن نجات کور نجات کور عطا تو ووت یہ جنتس اندر جنتس اندر امس ون ون وَلَكُمْ فِيهَا مَا تَشْتَهِي أَنفُسُكُمْ وَلَكُمْ فِيهَا مَا تَدَّعُونَ نُزُلًا مِنْ غَفُورِ الرَّحِيمِ صافت جنتس مز اچھی ٹی ون تک یہ دل یہ سوری تھی برہ کن ذات پاک حضرت اللہ جل جلالہ جل شانہ اگر ثک رش کر وول بنوت ون نیرن ونے بہت وچن تم ساتھی تم زن ٹے لڑے اسی مگر تم لبہ ہک نا ات جنتس مز حدیثس من ہائت یہ ون یہ جنتی پروردگارس ربا مے اس جامع محمدی اس مز آسن دشنی طرف نماز کھوڑی طرف نماز مے اس پنن یار دوس آسن اجتماع مز مگر تمس مین پٹ مین پٹ روزمز کمزوری سنے چھ یت کہین سو کت رب چھ دپن تم چھ ونکنس پنو گناہو ہند وجہ جہنمس مز عذابس مز گرفتار ون یل تو تمن متعلق کت تجو ولیو تو گچھو نیرو ان ہک تم جہنم مز کڑت تو تمن کر تہن سفارش قبول پروردگار تمن کر تہن سفارش قبول ذات پاک حضرت اللہ تم یل تور واتن پت پرزنائن تمن انک واپس تمن اچن منگر گومت رب یت جماعتس دیز نجات ام پت گرتک رب یہ گئی و نہر حیات یہ گئی و نہر حیات یت مز کریو سران یت مز کریو غسل تو جسم کریک صاف پاک ذات پاک حضرت اللہ تو روزن یم پت ساتھی ات جنتس اندر ایش آرامس اندر یہ عید ملنک پیغام یت اگر اس استقامت ہاو تت دی آسائش پروردگار یہ عید ملن مناونک اس آسن توہی برہ کن مقصد تاکہ اس یہ جامع اس عظیم جامع پنس تحصیلس اندر یت اس پن خیر خات بہی خاش بسن یت اس تہ نش پن دامن پھہلاون امہ موجوب تہ ست ومید وابستہ آسن تہند اس زن یہ تبیان چلن یت الحمد للہ ستس شیت بچہ تو بچی وریس الحمد للہ کتاب سنت ست مستفید گھن اوے بار بار تہ نش دامن پھہلاون آج نبیان خطر کی آج یت گامس مز بچہ پڑھن سنس نزدیک کس ادارس سہ گو زن اس مدرسے دار القرآن والحدیث میل ہورا تہ اللہ تعالیٰ حفاظن ہز اخ خیات کرم عطا یہ حفظس کرن رش پروردگار آج تہ تہ
واریاہ تتہِ پران تمن چھِ تۄہہِ نِش وۄمید تمن کٔرزیو ونکیٚنس مدد کٔرہوکھا عیدیان دِتوٕ پننِس کتھ عیالس تہِ یِمن تہِ دِیو یِم مدرس ٲسِکھ تھاوان آباد تۄہہِ نِش چھِ اسہِ واریاہ وۄمید اگر کُنہِ ساتہٕ تُہۍ تحصیل آسہِ ونان ضلعہٕ آسہِ ونان مرکز آسہِ ونان جماعت آسہِ یِوان تُہۍ گٔژھِو نہٕ زانٛہہ تنٛگ یِنۍ کمہِ موٗجوٗب ییٚلہِ تہِ اللہ تعالیٰ ہن چھِ آسان تھکہٕ پرنہٕ دِژمٕژ أسۍ کیازِ چھِ یِوان ماہِ رمضانس اندر قیام تہٕ ماہِ رمضانس اندر سیام دٔرِتھ تۄہہِ نِش تھکھ کڑان امیُک مطلب گوٚو تھکھ چھُ تٔتھۍ گرس منٛز کران انسان ییٚتہِ انسانس وۄمید تہٕ ییٚتہِ انسانس سکوٗن تہٕ قرار چھُ امیُک مطلب گوٚو واگہٲمِس اندر چھُ اسہِ قرار تہٕ سکوٗن مِلان کٔرِنۍ تُہنٛدٮ۪ن گرن تہِ قرار تہٕ سکوٗن عطا پروردِگار سٲری ترٲیِو پننٮ۪ن چندن منٛز اتھٕ أمن دِیو ہتھ رۄپیہِ دہ ہتھ رۄپیہِ ساس رۄپیہِ ییٚمِس اللہ تعالیٰ ہن یوٗتاہ اَسہِ عطا کوٚرمُت رۄب العالمیٖن کٔرنو سا یتھ دُنیاہس اندر تہِ عزت عطا آخرتس اندر تہِ عزت عطا نٮ۪برٕ کَنۍ آسوٕ ہمساے مسجد مسجد شریٖف کٔتری ٹینٛگ آسوٕ نٮ۪برٕ کَنۍ تِمن کٔرزیو برپوٗر معاونت رۄب کٔرنو پَنٕنِس رحمہٕ کرمس اندر جاے دۄیہِ مغفرت نو گُزشتہ اسد اللہ داس زٕ ساس رۄپیہِ سوزن کٔرنس قبر پرنور لحد کٔرنس پرنور لواحقیٖنن کٔرِن صبر جمیٖل عطا ساس رۄپیہِ تبسُم گُلدار دۄیہِ کامیٲبی پَنٕنۍ جِگر اللہ تعالیٰ کٔرنس باقٕے طالباتن سان أمِس میانہِ کورِ تہِ کامیٲبی تہٕ کامرٲنی سۭتۍ ہم کِنار تُہنٛزن اولادن سان میانٮ۪ن اولادن سان سایل برایہِ دُعا اولادِ نیٖریٖنا کٔرنس اللہ تعالیٰ نیٚچی سٕنٛز نعمت عطا دۄیہِ مغفرت حبیب اللہ بٹ کٔرنس قبر پرنور لحد پرنور دۄیہِ مغفرت زوجے محمد عبداللہ ڈار اللہ تعالیٰ کٔرنس قبر پرنور لحد پرنور دۄیہِ مغفرت علی محمد ٹھکرو شبیٖر احمد ٹھکرو دۄیہِ مغفرت دادا دادی اللہ تعالیٰ کٔرِن أمِس میٲنِس پِترس تہِ أمِس میٲنِس میانہِ پیچنہِ تہِ تُہنٛدٮ۪ن احباب و اقاربن تہِ مےٚ چھُ مٲلِس تہِ ییٚتہِ ماتامال مےٚ چھِ ییٚتہِ واریاہ زیادٕ رِشتہٕ تِمن منٛز یِم تہِ گُدرٲمٕتۍ تُہنٛدٮ۪ن رِشتہٕ دارن منٛز تُہنٛدٮ۪ن ہمساین منٛز تُہنٛدِ اہل و عیال منٛز یِمن میانٮ۪ن رِشتہٕ دارن سان کٔرنکھ سارنٕے قبر پرنور لحد کٔرنکھ پرنور میٲنِس پِترس سان میانہِ پیچنہِ سان غلام حسن ٹھکرو دۄیہِ شِفا زوجا کٔرنس أنٛدرِمٮ۪ن مرضن أنٛدری شِفا نیٚبرِمٮ۪ن مرضن نیٚبری شِفا دۄیہِ شِفا سجاد احمد داس اللہ تعالیٰ کٔرنکھ شِفایہِ کاملہ شِفایہِ عاجلہ پرویز احمد داس اولادِ نریٖنا ہاینس اولاد سُنٛد بہار ہاینس نیک اولاد سُنٛد بہار پروردِگار زٕ ہتھ رۄپیہِ سایلہ دۄیہِ شِفا والِدہ أمِس ماجہِ تہِ کٔرِن شِفایہِ کاملہ ساس رۄپیہِ سایلہ دۄیہِ شِفا اولاد کٔرِن أمِس گوٚبرس تہِ شِفایہِ کاملہ شِفایہِ عاجلہ دۄیہِ شِفا غلام محمد نجار عبدالغنی نجار محمد رفیٖق بٹ یِمن سارنٕے یِمو اَسہِ سودمُت چھُ اللہ تعالیٰ کٔرنکھ أنٛدرِمٮ۪ن مرضن أنٛدری شِفا نیٚبرِمٮ۪ن مرضن کٔرنکھ نیٚبری شِفا پانٛژھ ہَتھ رۄپیہِ دۄیہِ مغفرت عبدالرحمان بٹ زٕ ہَتھ رۄپیہِ حسیٖنہ بانو دۄیہِ شِفا پانٛژھ ہَتھ رۄپیہِ حلیٖمہ بانو دۄیہِ خیرو عافیت پانٛژھ ہَتھ رۄپیہِ زوجی منظوٗر احمد لون دۄیہِ شِفا عبدالغنی نجار محمد رفیٖق بٹ یِمن سارنٕے بیمارن کٔرِن شِفایہِ کاملہ یِمو پَنٕنٮ۪ن احباب و اقاربن ہٕنٛدِ دۄیہِ مغفرت خٲطرٕ حُکُم کوٚرمُت یِمن سارنٕے کٔرنکھ اللہ تعالیٰ تۄہہِ سان مےٚ سان تُہنٛدٮ۪ن اولادن میٲنِس مٲلِس ماجہِ تُہنٛدِس مٲلِس ماجہِ میانٮ۪ن رِشتہٕ دارن تُہنٛدٮ۪ن رِشتہٕ دارن سان کٔرنکھ قبر پرنور لحد کٔرنکھ پرنور پنٕنہِ ڈیرٕ کٔرنو سیر ہٲینو اولادن ہُنٛد بہار ہٲینو اللہ تعالیٰ دُنیاہس اندر تہِ عزتُک بہار آخرتس اندر تہِ عزتُک بہار کٔرِن تُہُنٛد تہٕ میون سیام قبوٗل قیام قبوٗل دعا قبوٗل کٔرنو ہمو تہٕ غمو نِش آزاد پریشٲنیو نِش آزاد رب العالمیٖن ہٲینو یِمن اولادن ہُنٛد دُنیاہس منٛز تہِ بہار آخرتس منٛز تہِ کامیٲبی خٲطرٕ گوٚبُر میون دِوان ہَتھ رۄپیہِ رۄب کٔرِن أمِس میٲنِس گوٚبرَس تہِ تُہنٛدٮ۪ن گوٚبرن میانٮ۪ن گوٚبرن تُہنٛدٮ۪ن کورٮ۪ن یِم اَسہِ ذِمہٕ دار ییٚتھٮ۪نَس پَنٕنۍ نازمہِ ضِلعہ صدر تحصیٖل نازمہِ تبلیغ باقٕے علما باقٕے خۄطبا تہٕ باقٕے ذِمہٕ دارانہِ حلقہٕ تۄہہِ حسیٖنہٕ جمیٖل اَسہِ سارنٕے پروردِگارا یَس یہِ حاجت تَس تہِ روا یَس یہِ حاجت تَس تہِ روا پروردِگارا یَس یہِ حاجت تَس تہِ روا پروردِگارا اَسہِ سارنٕے ہِنٛدۍ پریشٲنی کٔرزِ دوٗر مِلت چہِ وِرگٔمژِ نایہِ دِزِ تہٕ مِلت چہِ وِرگٔمژِ نایہِ دِزِ تار فلسطیٖن کٮ۪ن مُسلمانن کٔرزِ رٲچھ فلسطیٖن کٮ۪ن مُسلمانن کٔرزِ رٲچھ عالمِ اسلام کٮ۪ن مُسلمانن کٔرزِ رٲچھ اسلٲمی شاعرن کٔرزِ پنٕنۍ رٲچھ یتھ مسجِد شریٖفس آباد کرن والٮ۪ن ہٕنٛدۍ خانہٕ کٔرزِ آباد و آخر الدعوانا ان الحمد للہ رب العالمین والسلام علیکم ورحمۃ اللہ وبرکاتہ.